الله أكبر. الله أكبر. الله أكبر. الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. صلى الله عليه وآله وسلم. أشهد أن محمدا رسول الله. صلى الله عليه وآله وسلم. أشهد أن مولانا أمير المؤمنين وإمام المتقين عليا ولي الله. عليه الصلاة والسلام. أشهد أن مولانا أمير المؤمنين وإمام المتقين عليا حجة الله. صلوات الله وسلامه عليه. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. حي على خير العمل. الله أكبر. الله أكبر. لا إله إلا الله. لا إله إلا الله. اللهم صل على محمد وآل